امام حسین علیہ السلامس یاد کران چھِ، أسۍ چھِ تِمن سلام کران تہٕ تِہنٛد سلام واتناوان در خدمت مولا حسین علیہ السلام۔ امہِ مظلوٗم کٔشیٖرِ ہٕنٛدۍ بے شُمار زائر چھِ وٕنکٮ۪ن یتھ کربلاہس منٛز موجوٗد۔ یِمن چھِ پانس برونٛٹھ پنٕنۍ تِم کٲشِرۍ مظلوٗم بٲے یاد۔ یِمن چھِ تِم سٲری دٲدۍ لد، تِم مُصیٖبتن منٛز ہٮ۪نہٕ آمٕتۍ اِنسان وٕنکٮ۪ن یاد۔ یِم چھِ پننیو دادیو، یِم چھِ پننیو مُشکِلاتو برونٛٹھ یِم دٲدۍ باوان خۄدایس در خدمت مولا حسین علیہ السلام۔ مولا کرِ انشاءاللہ سٲنۍ تۄہہِ سارنٕے ہٕنٛز یہِ سلام قبوٗل۔ یہِ زیارت کٔرِن پروردگار تۄہہِ سارنٕے وٕچھن والٮ۪ن نصیٖب۔ اولاً کرٕ بہٕ عرض، تُہۍ کھووُر کُن نظر ترٛٲیِو۔ یہِ چھُ عملی، یہِ چھُ عملی۔ لبیک یا حسین، لبیک یا حسین، لبیک یا حسین، لبیک یا حسین، لبیک یا حسین۔ ییٚمہِ ساتہٕ حسینی مقصدس پننہِ خوٗنٕچ ضروٗرت پیٚیہِ، تَمہِ ساتہٕ دِیِو پنُن پان قۄربان۔ ییٚمہِ ساتہٕ مقصد حسینس سٲنۍ اولاد ضروٗرت پٮ۪ن، تَمہِ ساتہٕ کٔرِو پنٕنۍ اولاد قۄربان۔ ییٚمہِ ساتہٕ مقصد حسین علیہ السلامس حتیٰ بیٚنٮ۪ن ہٕنٛز ژادر تہِ ضروٗرت پیٚیہِ، مولا حسین سٕنٛز ژادر تہِ قۄربان کران۔ مگر اے عزیز عزاداران امام حسین علیہ السلام، تۄہہِ سارنٕے منٛز گژھِ تمنا و آرزوی زیارت امام حسین پٲدٕ گژھُن، تِکیازِ فرمٲیش امام جعفر صادق چھُ، زیارت امام حسین چھُ گویا عرشس پٮ۪ٹھ زیارت خدا۔ یُس یژھان چھُ خدا سٕنٛز زیارت کرٕنۍ عرشس پٮ۪ٹھ، سُہ یِیِن کربلا، سُہ کٔرِن زیارت سید الشہداء امام حسین علیہ الصلوۃ والسلام۔ یُس پیغمبرن فرمو حدیث مبارک، حسین منی وانا من الحسین، احب اللہ من احب حسینا۔ حسین چھُ مےٚ سۭتۍ، بہٕ چھُس حسینس سۭتۍ۔ خدا تھاوان تٔسۍ ٹوٹھ، یُس ٹوٹھ تھاوِ مولا حسین علیہ السلامس۔ گوٚو محبت چھُ خدایس سۭتۍ تٔسۍ، یۄس محبت آسہِ امام حسین علیہ السلامس سۭتۍ۔ محبتٕچ اکھ علامت چھِ، پرٛٮ۪تھ کانٛہہ مٲہِر چھُ تمنا تھاوان، آرزو تھاوان، بہٕ وٕچھن پنُن محبوب، بہٕ کرٕ ہا پننِس محبوب سٕنٛز زیارت۔ أسۍ چھِ محبان حسین، اَسہِ کوٚر تمنا زیارت حسین، خدایَن کوٚر سون یہِ تمنا قبوٗل۔ اے وٕچھن والیو، اے عزاداران امام حسین، تُہۍ تہِ کٔرِو روزِ عاشورہ تمنا۔